ہیلو، السلام علیکم. وعلیکم السلام. السلام علیکم. وعلیکم السلام. تنہا بھائی چھوا؟ ویرت بعد وچو أس کرو پتہ حظ گئی کم. یُتھے مے گرک امن سوچ بی لگ بھگ دہ ریتن تو لڑکی حظ دو دون اگر مینس مازس پین پین گشن بہ کرنا کہین ٹوٹل کہین ساروی کھوت بوڑ یس مسلہ حظ گو سہ گو مطلب بہ پیوس الگ حظ وی نہ مے پت کا نہ مے بروٹ کا مطلب کیا الگ مطلب گر کن تہ گئی مے وی پرابلم مطلب غلطی چھ یس حظ مے تہ کرائے گر کن سی حظ واریا لاڑ ات بارس مز گر تہ ون یہ کت بک مطلب پن پان وال سہ پان نکھ مگر مسلہ چھ ونکین بہ حظ آو اسن گر تہ ژلتھ یل گر تہ ٹینشن وود پوس گر تہ ژلتھ دور بہ حظ چھس ونکین دہلی دہلی ژٕ گر ژھپ گۄڈنیتھ مطلب ییٚلہِ وۄنۍ لڑکی تِمن لاسٹس دھوکھے دیُت پنٛدہے وُہٕرۍ مےٚ حظ چھِ شراک وٕنکٮ۪ن کرٛہن منٛز بہٕ دوٚپمَن خۄدایا بٔے کَرٕ تہٕ کَرٕ کیٛاہ مطلب دھوکھ کَتھ پٮ۪ٹھ دیُتُن ہنٛگ تِمن جِگر سُہ سَم وَنان بہٕ کَرٕ ژےٚ سۭتۍ اوٚتَتھ تام حظ ٲس وَنان دوٚپُن بہٕ کَرٕ ژےٚ سۭتۍ اوٚتَتھ تام ٲسۍ ژےٚ گَرِکۍ تہِ ٲسۍ ماٹِویٹ فُل مگر ییٚلہِ لاسٹَس ووٚنُن دوٚپُن ژٕ سوزُ گَرِکۍ وۄنۍ مےٚ حظ سوٗز کوٗر گٔے بٕتھِ پھِر مطلب پنٛدہَن ؤرۍیَن منٛز ووٚنُے نہٕ ژےٚ پنٛدہ وُہٕرۍ بدلے کِہیٖنۍ مطلب کینٛہہ ہِتھ وِتھ تہِ روٚٹُن نہ کِہیٖنۍ کِہیٖنۍ حظ تِم ووٚن فاینٔلی لاسٹَس دوٚپُن بہٕ نہ سا کَرٕ کِہیٖنۍ بہٕ کَرٕ نہٕ اَتہِ کینٛہہ مطلب اوٚتَتھ تام حظ ساتھ وۄنۍ حظ چھِ مےٚ اَکھ دِلَس پنٛنِس اَکھ احساس أنٛدرٕ گژھان مطلب اگر تٔمِس ہیوٚر بۄن تہِ آسہِ ہا نہٕ حظ کُنہِ ساتہٕ کینٛہہ مطلب کُنہِ تہِ اینٛگلہٕ مگر مےٚ ٲس تَمہِ ساتہٕ حظ شرٛاکھ ٲس میٛٲنِس جِسمَس وَسان سیوٚد مگر مےٚ اوس نہٕ سُہ برداش حظ گژھان کِہیٖنۍ مطلب تِتھ کٔنۍ ٲس مےٚ سۄ پنٛنہِ زُو کہِ کھوتہٕ رَچھمٕژ نہ پنٛداہ ؤری چھُنہٕ نٹ حظ یُک کینٛہہ وۄنۍ حظ چھُ مطلب بہٕ کیاہ وَنہو تۄہہِ پنٛنہِ زُو کہِ کھوتہٕ ٲس مےٚ سۄ ٹٲٹھ مطلب ہنٛگ تہٕ منٛگ ما کَرِ کانٛہہ دھوکہٕ یِتھ کٲٹھۍ یِتھ کٲٹھۍ مےٚ نہ حظ چھُ پانہٕ سَمجھی مےٚ چھُنہٕ پانہٕ سَمجھی یِوان اَتھ کیاہ گوٚو مطلب پنٛنہِ آیہِ کَرایہِ مےٚ تہِ گَرِکٮ۪ن سۭتۍ کَرایہِ مےٚ تہِ پنٛنہِ آیہِ لاڑٕ بہٕ تہِ لوٚڑُس گَرِکٮ۪ن سۭتۍ مطلب گَرِکٮ۪ن نِش تہِ گوٚوُس بہٕ جُدا اوٚتَتھ تام تہِ ٲس ساتَس کوٗر مےٚ یوٚتَتھ تام مےٚ لَڑِ گَرِکٮ۪ن سۭتۍ تہِ ٲس لَڑٲے کٔر مگر گَرِکٮ۪و مطلب ییٚلہِ بہٕ تہِ مطلب درٛاو آسَن پنٛنہِ آیہِ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گژھنہِ حالانٛکہِ مےٚ چھِ گَرِکٮ۪و حظ ییٖژ ہن تہِ ووٚنمُت دوٚپُکھ پَنُن خاندَر کَر پانَے بہٕ تہِ درٛاو آسہِ رۄپیہِ دہ پنٛنہِ آیہِ زیننہِ ساروی کھۄتہٕ بٔڑ بارٕ پرٛابلِم یۄس مےٚ گٔے مےٚ اوس پَنُن کیریَر تَباہ کٔرِتھ مطلب مےٚ اوس ایڈمِشَن حظ چَلان ایم فِلَس مےٚ ژھُن سُہ تہِ کینسَل کٔرِتھ یوٗتاہ تہِ فیٖس مےٚ اَتھ اوس بوٚرمُت مطلب مےٚ چھِ پیٖنٛتہِ اَکھ اَکھ پونٛسہٕ حظ کوٚرمُت جمع اَمہِ اِرادٕ خٲطرٕ زِ بہٕ کَرٕ أمِس سۭتۍ خاندَر پَگاہ مہ لَگن مےٚ رۄپیہِ دہ أمۍسٕے پٮ۪ٹھ یِم ضوٚرَتھ تِکیٛازِ بہٕ اوسُس گَرِکیو حظ الگ ژوٚنمُت کٔڑِتھ تَمہِ ساتہٕ تہِ محنت کَرَن کَرنَس سۭتۍ تہِ ییٚلہِ مےٚ یہِ بوٗز لٔڑکی حظ چھِ نَلمہٕ پھِرمُت مےٚ حظ گٔے آز 18 دۄہ فاقَے یِتھَے کٔہٕنۍ مطلب بہٕ چھُس نہٕ وٕنکٮ۪س حظ بہٕ چھُس خٲلی پنٛنِس کیریرَس وَدُن بہٕ دوٚپُن مطلب مےٚ کیٛاہ گوٚو بہٕ روٗدُس نہٕ نہ گاڑِ کُن تہٕ نہ گاٹھ
ژٕ کر ژھۄپہٕ ژٕ کر مےٚستن وعدٕ اکھ، یہِ واتناو بہٕ تٔمِس تانۍ رِکاڈِنگ، ژٕ کر گۄڈنٮ۪تھ وعدٕ اکھ مےٚستن. نہ بھاے بہٕ حظ چھُس ختم، مےٚ حظ چھُ مطلب أنٛدرٕ کرٛیٚہن مازس شرٛاکھ وسان، مطلب مےٚ کیاہ کوٚر پننہِ آیہِ، بہٕ حظ روٗدُس کُنہِ لایق. بہٕ حظ چھُس گٔلی یِمن گٔلین آسان راتہٕ دۄہس نژان، مگر اکھ رِکویسٹ چھم، ییٚلہِ یُس مطلب لڑکہٕ سُنٛد یا مٲنی سُنٛد یُس دِل چھُنہٕ حظ آسان سُہ چھُ آسان واریاہ دوٚر، کورِ ہُنٛد دِل چھُ آسان اوس، مگر ییٚلہِ لڑکہٕ سُنٛد دِل چھُنہٕ حظ، ییٚلہِ لڑکہٕ چھُنہٕ حظ یِتھ کٔنۍ وادُن ہیٚوان کیٚنٛہہ، اتھ لاوس منٛز چھِ ساروی کھۄتہٕ بٔڑ اکھ مطلب چیٖز گژھان، اگر گرِ مول یا موج یا بیٚنہِ بوے مَرس حظ، لڑکہٕ نہ حظ چھُ تِتھ کٔنۍ وادُن ہیٚوان، مگر یُس یہِ زخم أنٛدرٕ دِلس چھُ نہ لگان لاوکن، یہِ نہ حظ چھُ مُشِد گژھان، تِکیازِ مےٚ گوٚو آز پریکٹِکلی پروٗف، مےٚ حظ گٔے آز 8 رٮ۪تھ یِتھٕے کٔہٕنۍ. گوٚو 8 رٮ۪تھ گٔے اتھ کتھِ جِگر؟ نہ حظ نہ نہ، اتھ گوٚو ٹوٹل گٔے اتھ لگ بگ 15 دۄہ گٔے اتھ. اچھا، یہِ قٕصس گٔے 15 دۄہ ٹوٹل، مطلب یتھ گٔے یہِ کتھ بوٗزمٕتِس 15 دۄہ گٔے اتھ قٕصس حظ چلان، یتھ کتھ بوٗزمٕتِس گٔیس 3 دۄہ. اچھا ژٕ ون تہٕ مےٚ اکھ کتھ جِگر، یُتھُے مطلب یہِ ہسا یہِ یِمن 15 ؤرۍ ین ٲس سُہ وَنان بہٕ کرٕ چستن، تتھ حظ بہٕ چھُس دپان مطلب تٔمِس نہ حظ اوس اکھ مطلب مِنٹ حظ اکھ مِنٹ اوس نہٕ نیران، برداش اوس نہٕ تٔمِس تہِ میون گژھان ٹوٹل حظ کِہینۍ، تہٕ تٔمۍ حظ کٔڑ سِم نٔو سِم، سۄ ژھٕنِن سۄ اکھ سِم پھٔڑٲیِتھ، یۄس تٔمِس پنٕنۍ سِم ٲس سۄ حظ ژھٕنِن پھٔڑٲیِتھ، تہٕ نٔو سِم کٔڑن امہِ موٗجوٗب. اچھا، وُنہِ حظ اوسُس بہٕ راتھ نہٕ کیٚنٛہہ، یو گٔے کٲم، بہٕ اوسُس یِتھٕے کٔنۍ اِنسٹا چلاوان، اچھا بہٕ چھُس نہٕ یِمن اوکُن حظ سنان ونان کِہینۍ، أسۍ چھِ نہ حظ پٮ۪ٹھ کٔنۍ اِنسٹاہس پٮ۪ٹھ یِم لایوس منٛز یِم اہن حظ جوین گژھان پتہٕ کران کتھ، اہن حظ مےٚ تہِ وُچھ پٮ۪ٹھ کٔنۍ لایو، مےٚ کٔر کِلِک اتھ پٮ۪ٹھ، اچھا مےٚ حظ وُچھ، مےٚ پرٛزنٲو أمۍ سٕنٛز کتھ لایوس منٛز، ٲس یہِ کم سے کم ٲسۍ تتھ منٛز حظ بہٕ کیاہ ونہو، تتھ منٛز ٲسۍ لگ بگ 15 لڑکہٕ ٲسۍ مطلب کتھ کران، یہِ تہِ وُچھ مےٚ تٔتھۍ منٛز، مطلب مےٚ گٔے ییٚلہِ مےٚ کتھ بوٗز نہ أمۍ سٕنٛز، بہٕ کیازِ پرٛزناوہا نہٕ کتھ، مےٚ حظ ٲسۍ 15 ؤری گٔمٕتۍ تٔمِس سۭتۍ کتھ کران، مےٚ حظ پرٛزنٲو کتھ، پتہٕ کٔر مےٚ رِکویسٹ أمِس مےٚ کٔرِو جوین اتھ منٛز، مےٚ حظ کوٚر تہِ تٔمِس آلو، تٔمۍ حظ اوٚن فون ژٔٹِتھ، مےٚ حظ گٔے مطلب کرٛیٚہن ماز ژھیوٚن مےٚ تمہِ ساتہٕ، مےٚ دوٚپ مطلب بہٕ کیاہ اوسُس اہنٛدِ خٲطرٕ سونٛچِتھ، یہِ کیاہ چھُ مےٚ اہنٛدِ خٲطرٕ سونٛچان، أمۍ سُنٛد أمۍ لڑکی زن میون کیریرٕے تباہ کٔرِتھ، حالانکہِ مےٚ اوس یوٗت تہِ حظ سوٗنٛچمُت لاسٹ مطلب لاسٹس، مےٚ دوٚپ اگر گرِکۍ تہِ الگ کَڑن مےٚ چھُنہٕ کٕہٕنۍ ٹٮ۪نشن، مگر اہنٛدِ خٲطرٕ، مگر أمۍ حظ پلٹو سورُے مسلے، أمۍ ژھٕنۍ میٲنۍ زندگی تہِ حظ تباہ کٔرِتھ، مطلب ہر کُنہِ اینٛگلہٕ یِم تہِ تٔمِس فرٛینٛڈ وینٛڈ آز تِمن تہِ کَرے مےٚ رِکویسٹ، نبی سُنٛد چھُ سوال، نبی سُنٛد چھُ واسطہٕ، اوٚتَس گٔژھۍ تو أمِس ؤنۍ تو تُہۍ دوس یہِ کیاہ چھکھ ژٕ کران، مگر کٕہٕنۍ نہ حظ چھُ، کٕہٕنۍ نہ حظ گوٚو کھڑا تمہِ ساتہٕ، جِگر مُصیٖبت وِزِ چھُنہٕ کٕہٕنۍ بکار یِوان، بہٕ کیاہ وَنو تۄہہِ، سٲری حظ چھِ دَکہٕ دِوان اورٕ. اچھا جِگر، وۄنۍ واتناو بہٕ یہِ تٔمِس تانۍ، واتناو بہٕ ضروٗری یہِ، مگر ژٕ کر مےٚ سن وعدا گۄڈنٮ۪تھ، دوٚپمَے بہٕ واتناو یہِ تٔمِس تانٮ۪تھ، اہن حظ مگر ژٕ کر مےٚ سن وعدا، اہن حظ ژٕ کھٮ۪کھ بَتہٕ حظ، ہاں بہٕ چھُس وَنان کَتھ حظ اکھ، ہاں مےٚ اگر بَتہٕ تہِ چھِ نہ حظ برونٛٹھ کُن آسان، ہاں دوٚپُکھ اللہ تعالیٰ ہَس أنٛدرٕے پوٚز وَنہو، اللہ تعالیٰ ؤنِم یہِ جوٲنی لانت اگر اَپُز وَنہو، اَتہِ چھِم وَس زہر، اَتہِ نہ حظ چھُ وَسنٕے اور، اَتہِ چھُ اَمی ساتہٕ حظ یہِ یاد پیٚوان، اَتہِ چھِ چھلہٕ گژھان، اَتہِ کیاہ وَسہِ، یہِ کیاہ شرٛپہِ اور، مےٚ گٔے آز 18 دۄہ حظ باقٕے، یہِ گوٚو مسلہٕ یِتھٕے کٔنۍ اَمہِ کُے، اگر بہٕ واتناو یہِ تٔمِس تانۍ مےٚ پیٚیہِ تَن کیٚنٛہہ تہِ کَرُن، مگر ژٕ کر اکھ وعدٕ مےٚ تَن، بہٕ کھٮ۪مہٕ بَتہٕ، بہٕ نہ حظ ہیٚکہٕ بَتہٕ تہِ کھٮ۪تھٕے، بہٕ نہ حظ ہیٚکہٕ کھٮ۪تھٕے، جِگر ژٕ کر یہِ کَرِ تٔمِس، کٲنٛسہِ ہُنٛد خان مول دَر بہٕ دَر کَرُن چھُنہٕ یِتھٕے آسان کیٚنٛہہ، کٲنٛسہِ ہُنٛد خان مول بَچہِ، بہٕ نہ حظ ہیٚکہٕ بَتہٕ کھٮ۪تھ، مےٚ نہ حظ وَسی اور، تِکیازِ
چھُ نہ حظ وَنان کانٛہہ دَپہِ کانٛہہ مطلب یہِ چھُ لٔڑکی سٕنٛدِ خٲطرٕ یوٗت کَران بہٕ چھُس گۄڈٕنیٚتھ پَنُن کیریر حظ ژھُن مےٚ تباہ کٔرِتھ مےٚ حظ ژھُن پَنُن ایٚڈمِشن کینسل ژھُن مےٚ کٔرِتھ پَنُن ایٚڈمِشن مطلب تِم ایٚڈمِشنٕکۍ یِم پونٛسہٕ ٲسۍ تِم ٲسۍ مےٚ تھٲومٕتۍ موٗجوٗد نار وٕنۍ تِمن رۄپیَن یِم مےٚ نِش تہِ چھِ ایٚولیبٕل بہٕ چھُس وۄنۍ وٕنکیٚن تہِ چھُس بہٕ یِہوے سونٛچان بہٕ چھُس دَپان بہٕ کَڑکھ یِم ایٚکاونٹہٕ منٛز بہٕ دِمہٕ نار یِمن کَتھ کِژھ چلو جِگر اکھ اکھ اُمید چھِ آسان کٲنٛسہِ پٮ۪ٹھ حظ حالانکہِ مےٚ اوس پانہٕ یہِ تہِ سوٗنٛچمُت مےٚ دوٚپ اگر گَرِکۍ مےٚ بیٚون تہِ کَڑن پَرواے چھُنہٕ کٕہٕنۍ اَہندِس پٮ۪ٹھ مگر مےٚ نہ حظ ٲس پَتہ کیٛاہ یہِ ژھٕنۍ مےٚ لاسٹَس شرٛاک وٲلِتھ مےٚ اَدَس دوٚپُن اللہ تعالیٰ ؤنِم یہِ جوٲنی لانت اگر اَپُز تہِ وَنان نہ حظ چھُس بہٕ شۄنٛگان نہ حظ چھُس بہٕ چھُس آسان دۄہَس تہِ أکسٕے جایہِ بِہِتھ راتَس تہِ أکسٕے جایہِ بِہِتھ خٲلی وٕچھان کُنہِ طٔریٖقہٕ ما گژھِ کیٚنٛہہ مگر مےٚ نہ حظ چھِ سُہ زَنہِ خۄداے مےٚ چھَنہٕ پَتہٕے مطلب تۄہہِ دیُتنو خۄدایَن تیٚلہِ یہِ ہٲیِتھ مطلب تۄہہِ وٕچھنو یہِ لایِو وٕچھِو تۄہہِ مطلب مےٚ حظ وٕچھ اہن حظ مےٚ حظ وٕچھ یہِ دیُتنو تۄہہِ خۄدایَن ہٲیِتھ اہن حظ مےٚ حظ وٕچھ جِگر ژٕ مہٕ کر ژٕ کر مطلب تۄہہِ چھو آز تام بوٗزِو حظ کَتھ اَکھ تُہۍ ہاں میک اپ ویک اپ چھِنہٕ حظ کران کورِ حالانکہِ مےٚ چھُنہٕ تَتھ منٛز اعتراض کیٚنٛہہ یہِ چھِ پَنٕنۍ پَنٕنۍ لایف ہر کٲنٛسہِ مگر آز تام تٔمِس نہ حظ چھُ مےٚ غلط کامہِ کُن مطلب سَپوٹ کوٚرمُت حظ ٹوٹل نہٕ کِہینۍ یہِ ژےٚ لَگی ژٕ نہِ مےٚ نِش مگر سَپوٹ کوٚر نہٕ مےٚ تٔمِس ہر کُنہِ اینٛگلہٕ کوٚر نہٕ مےٚ تٔمِس سَپوٹ غلط کامہِ منٛز کیٚنٛہہ مطلب ژٕ کر ہُہ ژٕ کر یہِ نہ بوٗزُم تٔمِس خٲلی سِمپٕل پٲٹھۍ مطلب ییٚلہِ مےٚ راتھ نہٕ کیٚنٛہہ یَو پانہٕ وٕچھنہٕ حظ اِنسٹاہَس پٮ۪ٹھ لایوَس منٛز کَتھ کران گرُپَس منٛز ہاں جِگر بہٕ سَمجہِ سُے ییٚمِس یہِ گوٚمُت آسہِ جِگر مےٚ حظ گٔے چھَلہٕ أنٛدرٕ دوٚپ خۄدایا بہٕ کیٛاہ چھُس سونٛچان وٕنکٮ۪ن چھُنہٕ حظ میانہِ خٲطرٕ موت ضروٗری نہ خۄدا کَر سٲرسٕے سَہل جِگر خۄدا کَر سٲرسٕے سَہل تَوٕ تہِ حظ سوزے مےٚ تِہنٛدٮ۪ن فرٛینٛڈَن دوٚپُکھ مہربٲنی کٔرِو نبی سُم چھُ واس تٔمِس نِش گژھِ تٔمِس دٔپۍ تو ژےٚ ژےٚ تٔمِس زندگی تباہ کٔرِتھ یہِ ما کر مگر کانٛہہ نہ حظ گوٚو کٕہٕنۍ نہ حظ چھُ وٕنکٮ۪ن وقتَس پٮ۪ٹھ تور گژھُن اچھا جِگر وۄنۍ کھےٚ ژٕ بَتہٕ خۄدا کَرِ سٲرسٕے سَہل ژٕ کر گۄڈٕ بہٕ کھالہٕ نَتہٕ تہِ کِہیٖنۍ نَتہٕ کَرٕ نہٕ بیٚیہِ اَپلوڈ کِہیٖنۍ ژٕ مہٕ حظ کھالٕے تہٕ مگر ژٕ مان یِژٕے یٲژ مان ژٕ کَتھ بَس بَس جِگر باقٕے چھُنہٕ پَرواے کیٚنٛہہ بہٕ نہ حظ ہیٚکہٕ کھٮ۪تھٕے بَتہٕ ہیٚکہٕ نہٕ بہٕ ٹوٹَل حظ کھٮ۪تھٕے مےٚ باسہِ یی نہٕ اور بہٕ ہیٚکہٕ نہٕ ٹوٹَل حظ کھٮ۪تھٕے مےٚ چھِ یِہوے بہٕ چھُس دَپان وۄنۍ وٕنکٮ۪ن تہِ بہٕ چھُس دَپان اللہ تعالیٰ اگر مےٚ موت دی نہٕ وٕنکٮ۪ن بہٕ مےٚ چھُ وٕنکٮ۪ن میٲنِس مطلب میانہِ لایفہِ اگر وٕنکٮ۪س موتھٕے یی بَس مےٚ بہٕ چھُس مگر ہر کُنہِ اینٛگلہٕ تہِ وٕنکٮ۪ن تہِ وَنان بَس پاک پَروَردِگارا أمۍ نِش تہِ موتھٕے مےٚ تِکیازِ مےٚ چھُنہٕ برداشت کیٚنٛہہ مےٚ چھُنہٕ کَنٹرولٕے حظ بہٕ مانے ژےٚ سُہ کِتھ کٲٹھۍ مَشی ژےٚ مطلب مٔشراوٕنۍ یَژھان مٔشراوٕنۍ یَژھان ژٕ ہے بہٕ نہ حظ بہٕ چھُس دَپان أمۍ نِش موتھ بَس مےٚ حظ چھِ سۄ پَنٛدہَن ؤرۍیَن منٛز تِتھ کٔنۍ پٲجمٕژ مگر وۄنۍ ٲسۍ لاسٹ کیٚنٛہہ دۄہ ٲسۍ یِم أمِس ٲس پَتہ تہِ یِم چھِ اَسہِ یِوان حظ کورِ منٛگہِ مگر لاسٹَس پٮ۪ٹھ وٲجِن شرٛاک تٔمِس حظ ووٚن اَتہِ گَرِکیو تہِ دوٚپہَس کیٛاہ چھَکھ وَنان کَرَکھ تٔمۍ حظ ووٚن لاسٹَس تہِ یِہوے کَتھ دوٚپُن نہ اگر میٲنِس جِسمَس پیٖنٛتۍ پیٖنٛتۍ گژھن بہٕ نہ حظ کَرَن وۄنۍ حظ چھُس بہٕ تہِ سونٛچان پنٛنہِ جایہِ بہٕ چھُس دَپان وٕنکٮ۪ن کوٚت گژھٕ بہٕ نہ چھُس بہٕ گَرِکٮ۪ن بُتھ دیُن لایق نہ چھُس بہٕ ماجہِ بوٚن دیُن نہ چھُس بہٕ بیٚیہِ کٲنٛسہِ بہٕ لوٚگُس تامنَس چلو جِگر خۄدا کَرِ وٕنکیٚس کَتہِ چھُو جِگر وۄنۍ بہٕ حظ چھُس دہلی دوٚپمَے نہ بہٕ اوسُس اَمی خٲطرٕ حظ یور آمُت وۄنۍ ییٚلہِ لاسٹَس پٮ۪ٹھ مےٚ یِہوے مطلب فاینلی بوٗز یہِ کیٛاہ قٕصہٕ چھُ اچھا مےٚ حظ اوس أنٛدرٕ شرٛاکھ وۄنۍ کیٛاہ چھُکھ ژٕ یَژھان تٔمِس وَنُن
بہت چھس یہ میسج یسان تمس تام واتن بہت دن مطلب یت کہ میانہ زندگی کرن شراک واجن مے اچھا بہت چھس میسج یہ یسان واتن تمس نش مکر یہ ون تی انتظار کر مکر مینس می لائف مکر برباد مین اچھے ونگن تی یل وال واپس اچھا جگر یم لو کرن چھ تمن مطلب تمن کیا چھ یسان ونن بس چھس یہ میسج مکر لو مہ کرو کہ اتھ چھ لاسٹس پہ پہ یہ گسان ونکن گھس قزی پہ امید تھو نا چلو جگر خدا کر سہل یہ کر بہ اپلوڈ ٹھیک چھا ٹھیک حس چلو السلام علیکم وعلیکم السلام